پنُن مال، یہِ چھُ مےٚ پنُن مال، یتھے مےٚ یوٗت کال ووت یتھ مالس رچھان۔ أمۍ کوٚر انکارٕے از کلام محمد رسول اللہ۔ مال دِوان وول کُس؟ مگر عنایت کٔرٕس رسول کریمن، دعا دیُتُس جناب محمد رسول اللہ۔ ثعلبہ دپان، لا حول ولا قوة، مجھے کسی کا یہ دیا ہوا نہیں ہے، یہ میں نے خود یہاں تک یعنی پہنچایا ہے۔ یہِ مال چھُ مےٚ پانہٕ روٚچھمُت، یہِ مال چھُ مےٚ پانہٕ بنوومُت۔ مےٚ کیٛاہ مال دیُن؟ یِم آیہِ وٲتۍ واپس در خدمت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ وۄنۍ انکار کوٚرُن حضرت محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ڈاڈیو عزیزو، ییٚلہِ وۄنۍ ییٚمۍ انکارٕے کوٚر، نبی پاکو فرموو، ترٛٲیِن سا پننِس حالس پٮ۪ٹھ۔ وۄنۍ ووتو اکھا گوٚو میانیو جوانو، با انتقال پرملال کوٚر جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ انتقال پرملال کوٚر نبی پاک صلی اللہ علیہ وسلم۔ واریاہ کال گوٚو، ثعلبن سوزا امہِ برونٛٹھ کینٛہہ مال۔ نبی پاکو فرموو، ثعلبہ، ییٚمہِ ساتہٕ ژےٚ پنُن مال اوسُے سوزُن، تمہِ ساتہٕ ما دیُتُتھ ژےٚ پنُن مال؟ اب تیرے مال کی کوئی ضرورت نہیں ہے۔ یا انتقال پرملال کوٚر جناب رسول کریمن صلی اللہ تعالیٰ علیہ وسلم۔ اتی فرمان دو جو یعنی کینٛہہ کالا گوٚو، ییٚلہِ انتقال پرملال کوٚرُکھ، ثعلبہ آو در خدمت صدیق اکبر رضی اللہ تعالیٰ عنہ۔ دوٚپُن، اے صدیق اکبر، میون یہِ مال کر تہٕ قبول، یہِ چھُسے بہٕ خۄداے سٕنٛدِ رضا خٲطرٕ دِوان۔ صدیق اکبر ووٚن واپس، دوٚپُن، ثعلبہ، مےٚ کیٛاہ کرُن تتھ مالس، مےٚ کیٛاہ کرُن تتھ مالس یتھ انکار کوٚر جناب محمد رسول اللہ؟ اے میانیو جوانو، میانیو بزرگو، ثعلبہ دپان، صدیق اکبر دپان، نہ، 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 مےٚ چھُنہٕ امہِ مالٕچ کانٛہہ ضروٗرت۔ أمۍ دِژ ڈٮ۪کس ژٔنٛڈ، دوٚپُن، پانو، ہتا کوتاہ بدنصیب اوسُکھ، کاش ژےٚ تِمن دۄہن نبی پاکس یہِ مال دِژہتھ۔ واے، از ما کری صدیق اکبر ژےٚ واپس؟ صدیق اکبرن کوٚر کینٛہہ کال گٔژھِتھ انتقال پرملال۔ ثعلبہ آو بیٚیہِ عمر فاروق اعظمس، اے عمر رضی اللہ تعالیٰ عنہ، تلا یہِ میون مال کر قبول۔ عمر فاروق اعظم فرماوان، او ثعلبہ، یُس مال نہٕ نبی پاکن قبول کوٚر، یُس نہٕ صدیق اکبر روٚٹ، تتھ کتہِ روٚٹ عمر فاروق اعظم تتھ مالس؟ ثعلبہ درٛاو بیٚیہِ واپس۔ یِوان گوٚو عمر، عثمان غنی سُنٛد دور، یِوان گوٚو علی المرتضیٰ سُنٛد دور۔ سٲری صحابہ چھِ انکار کران، فرماوان، یُس ثعلبہ پروردگار کائناتن خداین مال دِژاو، نہ روٗد مالٕے کُنہِ، پانہٕ موٗد ثعلبہ تٔتھۍ پہاڑس پٮ۪ٹھ۔ علماء کرام لیکھان، پھر پتہ نہیں ہے، پتہٕ چھُنہٕ معلومٕے سُہ کمو کیٚمیو تہٕ کاوو تہٕ کرٛالو کیٛاہ تھوو۔ اوے فرمو، کل امتی یدخلون الا من ابا۔ انسان گژھِ آسُن وفاداری جناب محمد۔ عزیزان محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اگر نبی زُو منگہِ، ؤنِو زُو دیٖہوٗ سا، تلا بڑِ ؤنِو زُو دیٖہوٗ سا۔ کیازِ چھُنا کلامِ فرمومُت حضرت رسول کریمن صلی اللہ تعالیٰ علیہ وسلمن، اے میانیو صحابو، مےٚ دیٖتو جواب، ساروٕے منٛز کُہُنٛد ایمان چھُ بہتریٖن ایمان؟ کُہُنٛد ایمان چھُ؟ ساروٕے منٛز کُہُنٛد ایمان چھُ افضل ایمان؟ صحابو کوٚر عرض ٹاٹھہِ نبی ملکن ہُنٛد۔ کمن ہُنٛد؟ نبی پاکو فرمو، ہتا مےٚ دیٖتو جواب، ملکن نہٕ ایمان، تِمن پانے برونٛٹھ کَنہِ اوس پروردگار۔ یِم صحابو کوٚر عرض ٹاٹھہِ نبی، تیٚلہِ حض گوٚو پیغمبرن ہُنٛد۔ دوٚپنکھ، پیغمبر اَنن نا ایمان، تِمے پروردگار کائنات یعنی پیغمبر بنٲے۔ ٹاٹھہِ نبی، تیٚلہِ حض صحابہ۔ فرمونکھ، تُہۍ أنِو نا ایمان، تۄہہِ پانہٕ وٕچھوٕ جناب محمد رسول اللہ۔ اللہ اکبر، میانیو ٹاٹھیو جوانو، میانیو بزرگو۔ صحابہ دپان، تیٚلہِ گٔے یِم اسہِ پتِم تابعین۔ فرمونکھ، تِم انن نا ایمان، تِمو آسن صحابہ وٲمٕتۍ، تیٚلہِ حض گٔے تبع تابعین۔ فرموکھ، تِم آسن تبع تابعین وٲمٕتۍ۔ اے نبی، تیٚلہِ کمن ہُنٛد ایمان بہتر ایمان یا رسول اللہ؟ دوٚپُن، میرے امت میں ان لوگوں کا ایمان افضل ہے، بہتر بہترین ایمان والے وہ لوگ ہیں، تِمن ہُنٛد ایمان چھُ بہترین ایمان، جنہوں نے نہ خدا کو دیکھا، نہ نبی کو دیکھا، تو جو ایمان جناب محمد رسول۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، توے فرمو پروردگار کائناتن، کنتم خیر امة اخرجت للناس تأمرون بالمعروف وتنهون عن المنکر۔ رب العالمین فرماوان، تمام امتن منٛز چھِ بہترین امت، سۄ گٔے امتی جناب محمد رسول اللہ۔ اللہ اکبر۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، سٲنۍ مثال دِژ رسول کریمن صلی اللہ تعالیٰ علیہ وسلمن۔ اے میانیو صحابو، ہتا بہترین لوک آسن تِمے۔ اے میانیو صحابو، ہتا میانہِ امتہٕ منٛز آیہِ جماعت اکھ۔ آ میانیو عزیزو، میانیو صحابو، ٹاٹھہِ نبی، اتھ پتہٕ کیٛاہ دلیل؟ فرمونکھ تِمن آسہِ مےٚ سۭتۍ یوٗت محبت۔ تِمن آسہِ یوٗتاہ محبت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ اے میانیو صحابو، تِمن آسہِ یوٗت محبت مےٚ سۭتۍ۔ اللہ اکبر، ٹاٹھہِ نبی کوٗتاہ محبت۔ فرمونکھ تِمو نہ آسہِ بہٕ وُچھمُت کینٛہہ، تِمو آسہِ نہٕ میون دیٖدار کوٚرمُت کینٛہہ۔ آ سانہِ زمانہٕ پتہٕ آیہِ سۄ جماعت، میانہِ امتٕچ جماعت، تِمن آسہِ یوٗت محبت جناب محمد رسول اللہ۔ تِم آسن گلیو گلیو ژھاران دیٖدارِ محمد رسول اللہ۔ تِم آسن دپان، سانہِ پروردگارا، أسۍ حض دِموے پنُن اہل و عیال تہِ قربان۔ تِم گژھن بچہِ عیالے قربٲنی دِنہٕ خٲطرٕ تہِ تیار، مارنہٕ خٲطرٕ تیار، مگر تِم آسن ژھاران دیٖدارِ محمد رسول اللہ۔ جوانو، میانیو بزرگو، گوٚو یہِ چھِ بشارت جناب رسول کریمن صلی اللہ تعالیٰ علیہ وسلم۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، گوٚو یہِ چھِ بشارت رسول کریمن صلی اللہ تعالیٰ علیہ وسلم۔ واے میٲنۍ تِم یعنی امتی، تِم آسن امہِ آیہِ مےٚ سۭتۍ محبت کران۔ اگر تِمن پنُن عیال تہِ قربان پیٚیہِ کرُن، مگر تِم آسن ژھاران دیٖدارِ جناب محمد رسول اللہ۔ اللہ اکبر۔ میانیو جوانو، میانیو بزرگو، ییٚمِس انسانس محبت آسہِ رسول کریمن، اللہ اکبر۔ میانیو عزیزو، یہِ اللہ اکبر۔ میانیو عزیزو، میانیو ٹاٹھیو عزیزو، ییٚمِس انسانس یعنی محبت رسول آسہِ، یُس مست گوٚو محبت رسول کریم صلی اللہ تعالیٰ علیہ وسلم منٛز، تٔمۍ سٕے چھُ قبول کران ذات ذوالجلال، ذات پاک حضرت اللہ جل شانہ جل ذکرہ۔ کیازِ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، تۄہہِ آسہِ یاد حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، یُس صحابہ اوس، یُس مؤذن اوس در وقت جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یُس بلال حبشی رضی اللہ تعالیٰ عنہ، اللہ اکبر، یوٚتامَتھ نہٕ اذان اوس دِوان تہٕ گاشی اوس نہٕ یِوان۔ أمِس بلال حبشی، یُس مدینہ پاکس منٛز روزان اوس، یُس زن اصل حبشُک روزن وول اوس، مگر مؤذن اوس مدینہ پاکس منٛز خانہ کعبس اندر۔ میانیو جوانو، میانیو بزرگو، ییٚلہِ یہِ بلال حبشی مدینہ پاکس منٛز ووت، فرماوان مدینہ چہِ خاتوٗن ییٚلہِ بلال حبشیس وُچھان آسہٕ، عربٕچ خاتوٗن، عربٕچ خاتوٗن ییٚلہِ بلال حبشیس وُچھان آسہٕ، کیازِ أمِس اوس اللہ تعالیٰ ہن صوٗرت اکھ الگ دِژمٕژ۔ ہُکُن چھِوا سٲری؟ حبشی چھِ آلریڈی آسان، یِمن چھُ روے آسان سیاہ۔ یِتھے پٲٹھۍ اوس بلال حبشی رضی اللہ تعالیٰ عنہ۔ اللہ اکبر۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، فرماوان یِم عربٕچ خاتوٗن آسہٕ، یِمن اوس بخشٲیِش آسان پروردگارِ کائناتن کٔرمٕژ۔ یِہنٛزن شِکمن منٛز ٲسۍ آسان بچہِ ٹمب لٔگمٕتۍ۔ یِمن ٲس آسان پروردگارِ کائناتن بخشٲیِش کٔرمٕژ۔ فرماوان یِم ٲسۍ دپان، واے، اسہِ گٔژھ نہٕ بلال حبشی سٕنٛز نظر پیٚنۍ۔ اسہِ گٔژھ نہٕ، تُہۍ چھا مےٚ کُن سٲری؟ یِم ٲسۍ دپان، اسہِ گٔژھ نہٕ بلال حبشیس کُن نظر پیٚنۍ۔ خبر سانہِ نظرِ سۭتۍ اگر أمۍ بلال حبشی سٕنٛز نظر پیٚیہِ رضی اللہ تعالیٰ عنہ، یا أمۍ سٕنٛز نظر اَسہِ کُن پیٚیہِ، یِم بچہِ سانٮ۪ن شِکمن منٛز چھِ، خبر یِم تہِ ما بنن أمۍ سٕے ہی۔ یِم تہِ ما بنن؟ شرک و بدعات ٲسۍ أتھۍ ونان۔ تُہۍ وٕچھِو کٲشِر پٲٹھۍ، یِم کوٗتاہ ٲسۍ، اللہ تعالیٰ کٔرِن رحم، بے قدری کران حضرت بلال حبشی رضی اللہ تعالیٰ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، عرض چھُس کران میانیو عزیزو، یِم خاتوٗن تہِ آسہٕ ناپسند کران بلال حبشی یس۔ مےٚ دوٚپ، چلو، کوئی پریشانی نہیں، کوئی بات نہیں۔ دُنیہٕچ خاتوٗن، عربٕچ خاتوٗن، اگر أمِس یعنی بے قدری کرنٕچ، نعوذ باللہ، مگر خداے سُنٛد کیٛاہ حال اوس؟ رب العالمین سُنٛد کیٛاہ حال اوس؟ میانیو جوانو، میانیو بزرگو، اللہ اکبر، میانیو عزیزو، سحرُک وقت اوس چلان، اَتہِ آو بلال حبشی رضی اللہ تعالیٰ عنہ، دوٚپُن، یا رسول اللہ، سحر اوس کھٮ۪وان محمد رسول اللہ، علی المرتضیٰ چھِ اَتٮ۪ن جلوٕ گر، اَتہِ آو بلال حبشی، دوٚپُن، میانہِ نبی، مےٚ ؤنۍ تو، آذان دِموا؟ سحرُک ٹائم چھُ، سحر چھُ کھٮ۪وان حضرت رسول رحمت۔ بلال حبشی دوٚپُن، آذان حض دِمو یا رسول اللہ۔ نبی پاکو فرموو، صلی اللہ علیہ وسلم، وُنہِ چھُ سُلے۔ اے بلال، ہنا کر ٹھہراو۔ ہنا کر۔ بلال حبشی درٛاو واپس، بیٚیہِ گوٚو کینٛہہ کالا، بیٚیہِ آو واپس۔ اے نبی، آذان دِموا؟ نبی پاکو فرموو، بلال، قرارٕے کر۔ بیٚیہِ گوٚو کینٛہہ کالا، بلال حبشی آو بیٚیہِ، میانیو جوانو، میانیو بزرگو، دوٚپُن، میانہِ نبی، آذان دِموا؟ واللہ صبح حض پھوٚل۔ علی المرتضیٰ فرماوان، نبی پاکو فرموو، بلال دِ سا آذان۔ مرتضیٰ دپان، اے نبی، وُنہِ چھُ گاش یِنَے۔ فرمووُس، اے بلال، اے علی المرتضیٰ، مےٚ تہِ چھُ معلوم، وُنہِ چھُ گاش یِنَے، وُنہِ چھُ صبح پھلنَے، وُنہِ چھُ آذان ہُنٛد ٹائم یِنَے۔ اے نبی، تیٚلہِ کیٛازِ دیُتُتھ بلال حبشیَس آذان دِنُک جواب؟ اجازت کیٛازِ دیُتوُس؟ فرمونکھ، یام أمۍ دوٚپ، واللہ آو صبح پھوٚل، أمۍ سٕنٛدِ قسمہٕ سۭتۍ پھلروو از پروردگارن صبح۔ میانیو عزیزو، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یہِ اوس بلال حبشی سُنٛد حال۔ اللہ اکبر، میانیو جوانو، عاشق سُے گوٚو یُس عشقہٕ نارِ دَزے، سۄن زن پرٛزلیس پننُے پان۔ عشقُن دود یس وٲنِج سنے، سُہ یوت واتے لامکان۔ دپ شانہٕ تھوٚد چھُکھ پانہٕ کٔرِتھ سون چارٕ یا رسول۔ شانہٕ تھوٚد چھُکھ پانہٕ کٔرِتھ سون چارٕ یا رسول۔ جانو پان قربان کرے چھُم امارے یا رسول۔ جانو پان قربان کرے چھُم امارے۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، امہِ آیہِ دِیِو آلو تہٕ ناد رسول کریمس صلی اللہ تعالیٰ علیہ وسلم، ییٚمۍ نبی پاکن دُنیاہس کُن تشریف اوٚن۔ ییٚلہِ جلوٕ گر گوٚو کائناتس کُن، کائناتُک تاجدار، انا اکرم ولد آدم علی ربی۔ حدیث مبارک فرمو رسول کریم صلی اللہ علیہ وسلم، انا اکرم ولد آدم علی ربی۔ نبی پاکو فرمو، اے میانیو صحابو، اللہ تبارک و تعالیٰ نا بنو آدم صفی اللہ، موسیٰ کلیم اللہ، نوح نجی اللہ، آدم صفی اللہ، ابراہیم خلیل اللہ، سٲری پیغمبر بنٲے پروردگار کائنات نٔے۔ مگر نبی پاکن بنو تِم تہِ، فرمو تِم تہِ بنٲیِن عظمت وٲلی۔ تِم تہِ بنٲیِن۔ تِم پیغمبر تہِ بنٲیِن عظمت وٲلی، تِم تہِ بنٲیِن شان وٲلی، تِمن تہِ دیُتُن پننہِ آیہِ شان۔ مگر انا اکرم ولد آدم علی ربی۔ 1,24,000 کم و بیش پیغمبر أنِن دُنیاہس منٛز، مگر ساروٕے منٛز بنووُن عزت وول جناب محمد رسول اللہ۔ یُس عزت آ دِژ نہٕ کٲنٛسے پروردگارن، یُس شانہٕ وولا بنوو نہٕ کانٛہہ پروردگارن۔ توے فرمو رسول کریمن صلی اللہ تعالیٰ علیہ وسلم، انا سید ولد آدم یوم القیامہ۔ فرمو نبی پاک صلی اللہ علیہ وسلم، ییٚلہِ قیامتُک دۄہ برپا گژھِ، قیامتُک دۄہ آسہِ سارنٕے سردار جناب محمد رسول اللہ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، ییٚمہِ کھۄتہٕ کُس میلاد دی ژےٚ وضاحت بیان کٔرِتھ؟ ییٚلہِ کائناتُک تاجدار پانے فرماوان، دوٚپُن، قیامتُک دۄہ آسہِ تمامن سردار کُس؟ جناب محمد رسول اللہ۔ ولا فخر، مگر مےٚ چھُنہٕ امہِ چیٖزُک فخر کینٛہہ۔ انا اول من تنشق عنہ الارض۔ فرمووُکھ، ییٚلہِ قیامتُک دۄہ برپا گژھِ، گۄڈٕنیتھ نیرِ پننہِ روضہ پاک منٛز نٮ۪بر محمد رسول اللہ۔ آسہِ نہٕ کٲنٛسہِ وسنُک اجازت۔ آدم چھُ کرتامت دُنیا منٛز درٛامُت، موسیٰ کلیم اللہ چھُ کرتام ظٲہری انتقال کٔرِتھ گوٚمُت، موسیٰ کلیم اللہ چھُ کرتامت انتقال کٔرِتھ گوٚمُت۔ 1,24,000 کم و بیش پیغمبر چھِ کرتامت دُنیا منٛز درٛٲمٕتۍ، مگر قیامت کا دن جب برپا ہو جائے گا، کانٛہہ نیرِ نہٕ توٚتامتھ پننیو قبرِ مبارکو منٛز نٮ۪بر، گۄڈٕ نیرِ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ میانیو عزیزو، میانیو جوانو، میانیو بزرگو، مگر فرمووُکھ، ولا فخر۔ صحابو بنا چھُس اتھ پٮ۪ٹھ تہِ فخر تہٕ ناز کران۔ اللہ اکبر، میانیو جوانو، اللہ اکبر۔ امہِ پتہٕ فرموو نبی کریم صلی اللہ علیہ وسلمن، انا اول شفیع فی الجنہ۔ اے میانیو صحابو، ییٚلہِ قیامتٕکۍ دۄہ سٲری پریشان گژھن، گۄڈٕنِچ جنتہٕ خٲطرٕ کرِ سفٲرِش گۄڈٕنِچ جناب محمد رسول اللہ۔ کیازِ فرموو کتابن اندر رسول کریمن صلی اللہ تعالیٰ علیہ وسلمن، فرموو میانیو صحابو، ہتا ییٚلہِ قیامتُک دۄہ برپا گژھِ، اتہِ آیَن یِم لوٗکھ آدم علیہ الصلوۃ والسلامس، اے آدم، تلہٕ اَسہِ کر تہٕ سفٲرِش، کیازِ نبی پاکو فرموو نا، ژۄپٲرۍ آسہِ گژھان، یا ربی نفسی، یا ربی نفسی۔ اللہ اکبر، سٲری آسن کران نفسی نفسی۔ آدم علیہ الصلوۃ والسلام آسہِ کران نفسی نفسی۔ آدم سے لے کر یتھ امتس تامتھ آسن سٲری کران نفسی نفسی، مگر اکے کرٛٮ۪کھ آسہِ گژھان، یا ربی امتی۔ سُہ کرٛٮ۪کھ آسہِ دِنہٕ وول جناب محمد رسول اللہ۔ یِم صحابہٕ، یِم لوٗکھ گژھن آدم علیہ الصلوۃ والسلامس، آدم اَسہِ کر تہٕ سُپٲرِش، یہِ دَپٮ۪کھ، اذهبوا إلى غيري، عیسیٰ اَسہِ کر تہٕ سُپٲرِش، موسیٰ کلیم اللہ اَسہِ کر تہٕ سُپٲرِش، آدم صفی اللہ اَسہِ کر تہٕ سُپٲرِش۔ ییٚلہِ سارنٕے پیغمبرن گژھن، ٲخٕر واتن عیسیٰ روح اللہس، اے عیسیٰ روح اللہ علیہ الصلوۃ والسلام اَسہِ کر تہٕ سُپٲرِش، أسۍ تہِ واتو جنتس منٛز۔ یہِ دَپٮ۪کھ، ہتا تُہۍ کیٛازِ دروازٕ پتہٕ دروازٕ پھیران؟ تُہۍ کیٛازِ کوجہِ پتہٕ کوجہِ پھیران؟ ییٚتہِ نہ چھُنہٕ کٲنٛسہِ منٛز سُہ کمالٕے یُس تۄہہِ سُفٲرِش کرِ۔ اے عیسیٰ، تیٚلہِ کیٛاہ کرو؟ آفتابن زٲلۍ، واے نارچہِ تٔپشے زٲلۍ، ییٚمہِ گرمی ہٕنٛدۍ تٔپشے زٲلۍ۔ ہتا وۄنۍ ہے پایہِ تہِ دٔدۍ، کھۄر تہِ آ دٔدۍ، وۄنۍ کوٚت گژھو؟ عیسیٰ روح اللہ دَپٮ۪کھ، اذهبوا إلى محمد۔ ولو، ولو، اے یارو، اے پیغمبر سٕنٛدیو اُمتیو، اگر تُہۍ شفاعت ژھانڈان چھِو، اگر تُہۍ یژھان چھِو اَسہِ گٔژھ وصالت میلٕنۍ، شفاعت میلُن، تیٚلہِ گٔژھِو سیٚدِ سیوٚد در خدمت جناب محمد رسول اللہ۔ فرمو رسول پاک صلی اللہ تعالیٰ علیہ وسلم، انا اول شفیع فی الجنہ۔ اے میانیو صحابو، قیامتٕکۍ دۄہ آسہِ جنت خٲطرٕ گۄڈٕنیُک شفاعت کرن وول جناب محمد رسول اللہ۔ اللہ اکبر، میانیو عزیزو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، انا مستشفعهم إذا أحبسوا۔ دوٚپُن، بہٕ بنہو تۄہہِ تمہِ دۄہ شفیع۔ بہٕ بنہو تۄہہِ۔ ییٚمہِ دۄہ ژٕ در پتہٕ در آسکھ پھیران، ییٚمہِ دۄہ ژےٚ مول وٕچھِتھ ژلی، ییٚمہِ دۄہ ژےٚ موج وٕچھِتھ ژلی، ییٚمہِ دۄہ ژےٚ پنُن بچہٕ وٕچھِتھ ژلی، ییٚمہِ دۄہ نہٕ ژےٚ سۭتۍ کانٛہہ آسہِ، مگر نبی چھُے دپان، غم مت کرنا، یہِ نا ژٕ غمگیٖن برکھ، یہِ نا ژٕ پریشان گژھکھ، یہِ نا ژےٚ لاچٲری گژھی، یہِ نا ژٕ بے رستگار گژھکھ۔ نہ، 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 میانہِ یارٕ، نبی چھُے فرماوان صلی اللہ تعالیٰ علیہ وسلم، قیامتٕکۍ دۄہ کرے ژےٚ بہٕ تمہِ ساتہٕ شفاعت، ییٚمہِ ساتہٕ ژےٚ پروردگارِ کائنات رُکایی۔ اللہ اکبر۔ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، یُتُے نہٕ کینٛہہ، پٔکِو برونٛٹھ میانیو عزیزو۔ أنا قائد المرسلين۔ کیازِ نبی پاکو فرمو، ہتا بہٕ چھُس تمام پیغمبرن ہُنٛد سردار، ولا فخر، مگر مےٚ چھُنہٕ فخر تہٕ ناز کینٛہہ، بہٕ چھُس تمام پیغمبرن سردار، مگر سارنٕے بنووُس بہٕ سردار ذاتِ ذوالجلال، ذاتِ پاکِ حضرت اللہ۔ أنا حبيب الله ولا فخر۔ دوٚپُن، بہٕ بنووُس خداین حبیب، بہٕ بنووُس خداین۔ اللہ اکبر۔ میانیو جوانو، صاحب صٲب چھِ جمع، صاحب صٲبن ہٕنٛز جماعت۔ اکھ ہا ووٚتھ دوٚپُن، خداین بنوو آدم صفی اللہ۔ اکھ ہا ووٚتھ دوٚپُن، موسیٰ بنووُن کلیم اللہ۔ مگر بوزان چھُ حضرت محمد رسول اللہ۔ کائناتُک تاجدار چھُ بوزان، اے میانیو صحابو، اتھ نا چھُنہٕ کانٛہہ تہِ شک۔ پروردگار کائناتن بنوو آدم صفی اللہ، موسیٰ کلیم اللہ، عیسیٰ روح اللہ، اسماعیل ذبیح اللہ، نوح نجی اللہ، موسیٰ کلیم اللہ، سارنٕے آو دِژٕن پنٕنۍ پنٕنۍ شان۔ مگر مےٚ نا چھُنہٕ اتھ منٛز کانٛہہ پریشٲنی، یِمن نا دِژ یِژھ شانہ خداین۔ مگر أنا حبیب اللہ۔ تۄہہِ ما پتہ حبیب کیٛاہ گوٚو؟ خلیلا گوٚو خلیلے۔ اللہ اکبر۔ موسیٰ کلیما گوٚو ییٚمۍ خدایس سۭتۍ کلام کوٚر۔ تُہۍ چھا مےٚ کُن سٲری؟ صفی اللہ گوٚو میانیو جوانو صفی اللہ، روح اللہ گوٚو روح اللہ، کلیم اللہ گوٚو، ذبیح اللہ گوٚو ذبیح اللہ۔ مگر أنا حبیب اللہ ولا فخر۔ بہٕ بنووُس خداین حبیب۔ مےٚ دوٚپ، میانہِ حبیب، یہِ حبیب کیٛاہ گوٚو؟ دوٚپُن، حبیبا چھُ ونان یارس، بہٕ بنووُس خداین پنُن یار۔ مگر ولا فخر، اتھ پٮ۪ٹھ چھُس نہٕ فخر تہٕ ناز کران، بہٕ کیٛاہ بنووُس خداین۔ اے میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، توے فرمو رسول کریمن، ییٚلہِ فرمونکھ میانیو صحابو، مےٚ نا چھُنہٕ فخر تہٕ ناز کینٛہہ، بہٕ بنووُس خداین حبیب۔ بہٕ بنووُس خداین حبیب مینز، بہٕ بنووُس خداین پنُن یار۔ أنا حامل لواء الحمد يوم القيامة۔ اے میانیو صحابو، أنا حامل لواء الحمد يوم القيامة۔ ییٚلہِ قیامتُک دۄہ یعنی برپا گژھِ، قیامتُک جنڈٕ آسہِ میٲنسٕے دستِ مبارکس منٛز۔ دست مبارک جناب محمد۔ اللہ اکبر۔ میانیو جوانو، مےٚ دوٚپ، میانہِ نبی پاک ووٚن زُو، اتھ جنڈس تل کن آسن کم؟ اتھ جنڈس تل کن آسن کم؟ اگر قیامتُک جنڈ ژےٚ پروردگار کائنات حوالہٕ کری، اے میانہِ نبی، اتھ جنڈس تل آسن کم؟ دوٚپُن، تحته وآدم ودونه۔ آدم سٕنٛدِ پٮ۪ٹھ میٲنِس اُمتس تام، پیغمبر سے لے کر اُمتس تام، یِم تہِ خداین بنٲے، تِم آسن قیامتٕکہِ دۄہ سٲری، سٲری میٲنِس جنڈس تام۔ میانیو جوانو، میانیو بزرگو، مگر سۭتی فرمو نبی پاک صلی اللہ علیہ وسلمن، ولا فخر۔ اگرچہ قیامتٕکۍ دۄہ آدم سے لے کر سٲری پیغمبر تہِ میٲنِسٕے جنڈس تل آسن، مگر بہٕ نا چھُس فخر تہٕ ناز کران۔ اے میانیو جوانو، یُتھ شانہٕ وولا تہِ بنووا کانٛہہ خداین، یُتھ بنووُن محمد رسول اللہ، ییٚمۍ نبی پاکن پنٕنۍ تعریف پانے کٔر، پنٕنۍ شان پانے بیان کٔرٕن۔ دوٚپُن، أنا أول من يحرك لك الجنة۔ دوٚپُن، ییٚلہِ قیامتُک دۄہ برپا گژھِ، آدم گژھِ نہٕ جنت کِس دروازس پٮ۪ٹھ۔ موسیٰ کلیم اللہ جنت کے دروازے پر نہیں جائے گا۔ باقی پیغمبر بنٲے خداین، باقی مےٚ برونٛٹھ آے امت بنٲے خداین، کوئی پہلے جنت کے دروازے پر نہیں جائے گا۔ مےٚ دوٚپ، میانہِ نبی، تیٚلہِ کیٛاہ؟ دوٚپُن، أنا أول من يحرك لك الجنة۔ دوٚپُن، گۄڈٕنیتھ ترٛایہِ جنتُک دروازٕ جناب محمد رسول اللہ۔ گۄڈٕنیتھ کھٹکھٹاو دروازٕ بہٕ پانے، گۄڈٕ گژھٕ بہٕ پانے جنتس اندر دٲخل۔ اوے پرٛژھاو رسول کریمن صلی اللہ تعالیٰ علیہ وسلمن، اے میانیو صحابو، ییٚلہِ قیامتُک دۄہ برپا گژھِ، زٕ سوارِ یِن میانہِ باپتھ۔ کٔژ؟ زٕ سوارِ یِن اننہٕ۔ بہٕ پرٛژھ جبریل امینس، ہو جبریل، مےٚ ون تا یِم سوارِ کمہِ باپتھ؟ جبریل امین کرِ عرض، تاج النبی، اکھ چھِ چانہِ باپتھ، بیٛاکھ چھے بلال سٕنٛدِ باپتھ۔ اکھ چھے چانہِ باپتھ، بیٛاکھ چھے بلال سٕنٛدِ باپتھ۔ دوٚپُن، اللہ اکبر، میانیو جوانو، عاشق سُے گوٚو یُس عشقہٕ نارِ دزے، سۄن زن پرٛزلٮ۪س پننُے ناو، یعنی سۄن زن پرٛزلٮ۪س پننُے پان۔ میانیو جوانو، میانیو بزرگو، بلال حبشیَن کس سۭتۍ کوٚر محبت؟ نبی کریم صلی اللہ علیہ وسلم سۭتۍ۔ توٚتام گۄڈٕ اَژِ بلال حبشی جنتس اندر، تمہِ پتہٕ اَژِ سۄ سوٲرۍ جنتس منٛز، ییٚمِس سوار آسہِ محمد رسول اللہ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، تی فرماوان نبی کائنات صلی اللہ علیہ وسلم، توٚتامتھ آسہِ نہٕ کٲنٛسہِ جنتس گژھنُک اجازت، یوٚتام نہٕ جنتس منٛز اَژِ جناب محمد رسول اللہ۔ فيفتح الله لي فيدخلها۔ ییٚلہِ بہٕ جنتُک دروازٕ کھٹکھٹاو، میانہِ باپتھ یی جنتُک دروازٕ یلہٕ تراو۔ فرمووُکھ، ییٚلہِ بہٕ جنتُک دروازٕ، اللہ ٹُک ٹُک کرٕ، دروازٕ گژھِ پانے، فيفتح الله لي فيدخلها، میانہِ خٲطرٕ ترٛایہِ جنتُک دروازٕ یلہٕ جنتُک داروگ۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو عزیزو، اسی فرمووُکھ، ومعي فقراء المؤمنين۔ تاج نبی، ییٚلہِ تُہۍ جنتس منٛز ٲسِو، ییٚلہِ تُہۍ جنتس دروازٕ، یعنی پایہِ مبارک ژٲنِو، تۄہہِ سۭتۍ آسہِ نا کینٛہہ لوٗکھ؟ دوٚپُن، آ۔ مےٚ دوٚپ، میانہِ نبی، کم؟ دوٚپُن، ومعي فقراء المؤمنين، تِم آسن میانہِ اُمتٕکۍ فقراء۔ غریب نادار۔ دُنیاہس منٛز غریبی آسہِ پسند کٔرمٕژ۔ یہِ چھُوا سٲری؟ لاچار آسن، بے بس آسن، یِم آسن، یِمن ژانہِ پانس سۭتۍ جنتس اندر دٲخل کرِ حضرت محمد۔ اللہ اکبر، میانیو جوانو، میانیو بزرگو، توے فرمو نعت خوانن، خلق سے اولیاء، اولیاء سے رسول، اور رسولوں سے اعلیٰ ہمارا نبی۔ دنیا میں احترام کے قابل ہے جتنے لوگ، میں سب کو مانتا ہوں مصطفیٰ کے بعد۔ سٲری چھِ احترام وٲلی، سارنٕے دیُت خدایَن پننہِ پننہِ آیہِ عزت، مگر فرمان بہٕ چھُس سارنٕے احترام مانان، مگر کَنہِ احترام پتہٕ جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ۔ اوے فرموت پروردگار کائناتن، ولسوف يعطيك ربك فترضى۔ اے نبی، ییٚلہِ وۄنۍ شانہٕ وول بنومکھ، جنتُک سردار تہِ بنومکھ، اللہ اکبر، چٲنسٕے سایس تل، چٲنسٕے جنڈس تل آسن سٲری لوٗکھ۔ وۄنۍ ییٚلہِ اَمہِ آیہِ شان عطا کٔرمَے، مگر میانہِ نبی صلی اللہ علیہ وسلم، ولسوف يعطيك ربك فترضى، ژےٚ وعدے چھُے خداے سُنٛد، تیوٗتاہ کرے عطا میانہِ نبی، ییٚمہِ سۭتۍ ژٕ رٲضۍ گژھکھ۔ دو عالم چاہتے ہیں رضائے خدا، خدا چاہتا ہے رضائے محمد۔ میانیو جوانو، میانیو بزرگو، اما اتھ رضاہس منٛز کیٛاہ فرمو خداین؟ یہِ کیٛاہ دلیل ہے؟ یہِ کیٛاہ وجہ؟ ابراہیم خلیل اللہ ووٚن پروردگار کائنات دنیاہس۔ ابراہیم خلیل اللہس کٔژ نیٚچی ٲسۍ؟ نہ ؤنِو سٲری۔ ابراہیم خلیل اللہس کٔژ نیٚچی ٲسۍ؟ اکوے۔ کٔژ ٲسِس؟ ناو کیٛاہ اوس؟ حضرت اسماعیل ذبیح اللہ علیہ الصلوۃ والسلام۔ پروردگار کائناتن دیُتنس، مگر دیُتنس تہِ بُجرٕ کِس زمانس منٛز۔ 70، 60 تامتھ اوس عمرِ گرامی وٲژمٕژ۔ دوٚپُن، میانہِ خدایا، رب هب لي من الصالحین۔ پروردگارن فرمونس، فبشرناه بغلام حلیم۔